चढ़ाए थे, ये जवान सिगरेट भलाए संगम चढ़ाए थे। السلام علیکم دوستو خور مقدم چھ تہند بیک پھر سانی یوٹیوب چینل مز یت زن ناو چھ میمک ورلڈ گڈنگ ڈائیو سان چینل پٹھ کرو سبسکرائب تو بیل آئیکن کرو نان دوستو برتھ ڈے منانو خاطر چھ اخ چھڑ واریا زیادہ پونس خرچ کری تہ بڑ فنکشن ا دیون تہ پنن برتھ ڈے سیلیبریٹ کرن تہ یتو یو برتھ ڈے سیلیبریٹ کرن چھ اس مز اخ سون لکٹ مکٹ کوڑی بچانا نماز کٹس مز سامت تہ یتو یو برتھ ڈے فنکشن ایم سیلیبریٹ لیش کرن یت یعنی کیک ویک ال پازیٹ پڑیا بیچس پٹھ تھاون یلی بینو اک سائیڈ بیٹھ کرسی پٹھ بازت مٹھ اس شما وما زریت تہ امے ساتھ ایم سنز نائن اتن ات کمرس مز تہ کیا چھ سبدنت واقع تہ وچھن گڈ ویڈیو تم پت کرو اس مزید کا دوستو وچھو تھی کت پہ تر ات پر ڈیس تم سات ات مزہ یل نان سز ات مز ضائع تو ام امس ون کہ نمازِ کٹس مز جس فنکشن اپناون پیون کی تک چیزن اخ اسلام ممانیت کورمت برتھ ڈے منانس مز دوستو ون ہاؤ تب بیاک ویڈیو اکھ یتن یت ویڈیوس مز وچھو تھی کہ کت پہ یمس لڑکی نمت سنگم چڑھائی پہ کم تام دل گڈ وچھو تھی ویڈیو تم پت کرو اس مزید کت دوستو یہاں میں سمجھ یہ ڈانس کیا ہو یہ کچھ سٹائل اس ڈانس کا کہ اگر تک پتہ آسو کہ یت ڈانسس کیا چھ ناو تیل کرو تک کمنٹ باکس اس مزے کمنٹ ات ڈانسس دیو ناو تو مگر گونو تو یہ چیز کہ واریا زیادہ سگریٹ اس ٹیم کو تام لڑکا وقت سنگم چڑھائی پر تو نیمو تو سب اس لڑکی دل دوستو ونا نو تو بیک ویڈیو اکھ یت ویڈیو اس مزے چھ تائی اخ لگڑ بچو چامو کتریو نٹس مز یعنی مٹکس مز چامت تو چھ کت پنج ات مز چامت یہ چھ طرف ٹوٹل سمجھ کی نت کہ اپر کت پنج ات مز چامت تو ون نیر کت پنی بڑ چھ تو ویڈیو تم پت کرو اس تھوڑا بہت ات بارس مز کا ما کرس کی کیا کا پر چاو کا مز ہا ون کی چایو چمو سی ات مز اچو ون کا پر نیر رگی ون کتری مز اللہ حافظ